السلام علیکم چھِ میانٮ۪ن یوٗٹیوٗبر ویٖوٲرسن۔ مےٚ چھِ اُمید تُہۍ ٲسِو سٲری صحت و سلامت۔ آز رَنو أسۍ پیوٗ ہاکھ تہٕ کۄکُر، یَتھ نوٚو ہاکھ تہِ وَنان چھِ۔ اَتھ خٲطرٕ چھُ اَسہِ کۄکُر نیوٗمُت، یُس اَسہِ چھٔلِتھ کٔرِتھ چھُ آلریڈی چھُ تھوٚومُت۔ بیٚیہِ چھُ گنٛڈٕ پھوٚل اوٚڑ نیوٗمُت، بیٚیہِ چھِ زیٖرٕ چمچہٕ، دالچیٖن، بٕڈٕ ٲلہٕ زٕ، لیٚدرِ چمچہٕ اکھ، مرژٕوانٛگن چمچہٕ زٕ، بیٚیہِ چھِ گرم مسالہٕ چمچہٕ اکھ، بٲدیان پاوڈر چمچہٕ اکھ تہٕ رۄہن چمچہٕ اکھ نیوٗمُت۔ یَپٲرۍ تھاوو أسۍ گیسَس پٮ۪ٹھ پٔتلہٕ تہٕ ترٛاوہوس آب، بیٚیہِ ترٛاوو اَتھ منٛز لیٚدرِ چمچہٕ اکھ تہِ۔ وۄنۍ ترٛاوو یہِ کۄکُر اَتھ منٛز۔ سۭتۍ ترٛاوہوس نوٗن چمچہٕ، اَمہِ سۭتۍ چھِ اَتھ یِم اِمپیورٹیٖز نیران نٮ۪بر۔ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ، اَنہوس گرٛٮ۪کھ۔ وۄنۍ لَجہِ اَتھ گرٛٮ۪کہٕ اَکھ زٕ، کَڑہون یہِ نٮ۪بر۔ یَپٲرۍ تھاوو أسۍ تٲو گیسَس پٮ۪ٹھ، ترٛووُس تیٖل۔ تیٖل ترٛووُس سٮ۪ٹھاہ زیادَے پَہمَتھ، کیٛازِکہِ اَسہِ چھُ اَصٕل پٲٹھۍ فرٛاے کَرُن، ڈیٖپ فرٛاے۔ وۄنۍ ترٛوو اَسہِ اَتھ منٛز یہِ کۄکُر تہٕ کوٚر اَصٕل پٲٹھۍ فرٛاے توٚتَس تام، یوٚتَس تام یہِ برٛاوُن کَلَر گژھِ۔ یَپٲرۍ گوٚو سون چِکَن اَصٕل پٲٹھۍ فرٛاے برٛاوُن کَلَر، وۄنۍ کَڑو یہِ نٮ۪بر۔ یَپٲرۍ تھوٚو اَسہِ پرٛیشَر گیسَس پٮ۪ٹھ، سۭتۍ ترٛوو اَسہِ تیٖلَس ڈاے کرٛیٚنٛڈۍ۔ یہِ چھُ سُے تیٖل، ییٚمہِ سۭتۍ اَسہِ چِکَن فرٛاے کوٚر۔ ترٛاوہوس گنٛڈٕ پھوٚل اوٚڑ تہِ اوٗرۍ سۭتۍ، کَرہون فرٛاے۔ سۭتۍ ترٛاوو أسۍ یِم مسالہٕ تہِ، یِم اَسہِ آلریڈی تھٲمٕتۍ ٲسۍ۔ بیٚیہِ ترٛاوو أسۍ رۄہن چمچہٕ تہِ اوٗرۍ، کَرہون اَصٕل پٲٹھۍ فرٛاے۔ بیٚیہِ ترٛاوہوس وۄنۍ یہِ مرژٕوانٛگن چمچہٕ زٕ تہِ اوٗرۍ تہٕ لیٚدرِ چمچہٕ اکھ تہِ اوٗرۍ، کَرہون ہلکہٕ فرٛاے۔ سۭتۍ ترٛاوہوس آبہٕ قطرٕ اوٚڑ تہِ اوٗرۍ سۭتۍ۔ اَمہِ آبہٕ قطرٕ سۭتۍ گژھِ اَصٕل پٲٹھۍ فرٛاے تہٕ بیٚیہِ گژھِ اَتھ کَلَر تہِ چینج اَصٕل پٲٹھۍ۔ کہِ یَپٲرۍ گوٚو یَتھ کَلَر اَصٕل پٲٹھۍ چینج تہِ۔ سٲنۍ چینل کٔرۍزیو سبسکرایب، شیئر تہٕ لایک۔ أتھۍ سۭتۍ ترٛاوو اَتھ منٛز ہاکھ أسۍ تہٕ نوٗن چمچہٕ ترٛاوہوس تہٕ اَتھ ترٛاوو ییٚکیٛاہ آب اَمہِ سۭتۍ۔ یہِ آب چھُ اَتھ اَصٕل پٲٹھۍ وۄنۍ سورُے شرٛپراوُن تہٕ یہِ گوٚژھ بیٚیہِ تیار تہِ گژھُن أتھۍ منٛز نٮ۪صٕف زیادٕ۔ یَپٲرۍ شرٛپیو اَتھ اَصٕل پٲٹھۍ آب تہِ۔ وۄنۍ ترٛاوو چِکَن اَتھ منٛز أسۍ۔ بیٚیہِ ترٛاوہوس یِم گرم مسالہٕ، بٲدیان چمچہٕ پاوڈر تہٕ گرم مسالہٕ چمچہٕ پاوڈر اوٗرۍ تہٕ کَرہون اَصٕل پٲٹھۍ بیٚیہِ فرٛاے۔ تہٕ گوٚو یہِ اَصٕل پٲٹھۍ خۄشِک تہٕ اَتھ گوٚو سورُے رَس شرٛٔپِتھ وۄنۍ۔ وۄنۍ ترٛاوو اَتھ رَس أسۍ، آب اوٚڑ کِلوٗ۔ یہِ چھِ أتھۍ منٛز کَرُن وۄنۍ اَصٕل پٲٹھۍ تیار، شرٛپراوُن اَصٕل پٲٹھۍ۔ وۄنۍ تھاووس پٮ۪ٹھٕ ڈھکنہٕ، تھوٚو 15 مِنٹَن أتھۍ پٮ۪ٹھ۔ وۄنۍ تُلو أسۍ ڈھکنہٕ یَپٲرۍ تھوٚد، یہِ چھِ اَصٕل پٲٹھۍ ہیوٚتمُت تیار گژھُن تہٕ شرٛپیومُت رَس تہِ۔ یَپٲرۍ گوٚو سون ہاکھ تہٕ کۄکُر اَصٕل تیار۔ وۄنۍ کَڑو یہِ أسۍ سٔرٕو۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ضروٗر تہٕ ضروٗر ٹرٛاے۔ یہِ چھُ واریاہ مَزٕدار گژھان۔